بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ اَسہِ بَناوٕنۍ پٔٹی۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمژٕ یِم جَلہٕ گوجہِ صاف کٔرِتھ، بیٚیہِ یہِ گوڈ۔ یِم کَرَکھ أسۍ گۄڈٕنٮ۪تھ یَتھ بانَس منٛز۔ وۄنۍ تھاوَکھ أسۍ یِم گیسَس پٮ۪ٹھ، لو فلیمَس پٮ۪ٹھ۔ کَرَکھ أسۍ یِم تھوڑا فرٛاے ہِش۔ تھوڑا چھِ یِم کَرٕنۍ۔ یورٕ چھِ پٮ۪وان شیٖن تہِ، تُہۍ ہیٚکِو وٕچھِتھ۔ یِم تہِ گٔے ییٖتِس کالَس فرٛاے۔ دِمو أسۍ یِمَن پھیُر آستہٕ آستہٕ۔ والوکھ پَتھَر، ترٛاووکھ أسۍ یِم یَتھ شیٖٹَس پٮ۪ٹھ۔ یِمَن دِمو أسۍ اَمی سۭتۍ تھوڑا پرٛٮ۪س ہیوٗ۔ یِمَن تُلو أسۍ یہِ پٮ۪ٹھ دٮ۪ل تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن کٔڑ اَسہِ یہِ ژھَٹھ ہِش، کوٚڑُکھ یہِ نٮ۪بَر۔ وۄنۍ چھِ یِمَن تھوڑا بیٚیہِ، یہِ تہِ کَڑوکھ أسۍ، یہِ کوٚڑ اَسہِ یِمَن نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کیُتھ گوٚو۔ کَڑو أسۍ یِمَن یہِ ژھَٹھ ہِش۔ یورٕ کِنۍ لاگو أسۍ گیسَس پٮ۪ٹھ کَرٲے، اَتھ منٛز ترٛوو اَسہِ تھوڑا تِلہٕ قطرٕ۔ اَتھ منٛز اوس نہٕ تیٖل ترٛاوُن کِہیٖنۍ، اَتھ اوس ترٛاوُن گٮ۪و، مگر اَسہِ چھَنہٕ وٕنکیٚنَس گٮ۪و ریڈی کِہیٖنۍ۔ وۄنۍ گوٚو یہِ تیٖل گرم، ترٛاوو أسۍ اَتھ منٛز یہِ گاڈ۔ اَتھ دِمو أسۍ تھوڑا پرٛٮ۪س ہیوٗ۔ آستہٕ آستہٕ یہِ گژھِ میلٹ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ لوٚگ گژھنہِ میلٹ۔ اَتھ ترٛاوو أسۍ، یہِ گوٚو سورُے میلٹ، اَتھ ترٛاوو أسۍ یِم جَلہٕ گوجہِ منٛز، دِموس پھیُر۔ یِم کَرو أسۍ اَتھ سۭتۍ مِکٕس، یِم گژھن اَتھ سۭتۍ جُرٕنۍ۔ یِم چھِ جلدی جلدی پٮ۪وان اَتھ سۭتۍ جُراوٕنۍ۔ وۄنۍ کَڑوکھ أسۍ یِم نٮ۪بَر یَتھ بانَس منٛز۔ یِم چھِ تَژَے تَژَے پٮ۪وان شیپ جلدی دِنۍ، نَتہٕ چھِنہٕ یِمَن شیپ لَگان ٹھنٛڈٕ گٔژھِتھ پَتہٕ کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ یِم کِتھ گٔے، یِمَن کِژھ گوجہِ پٔٹی بَنیٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ گوجہِ پٔٹی چھِ ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ گوجہِ پٔٹی کِژھ چھِ بَنیمٕژ۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسیو آمٕژ، چینل کٔرۍزیو سبسکرایب، ویڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ تُہۍ ہیٚکِو وٕچھِتھ، پٔٹی کِژھ چھِ گٔمٕژ۔ وۄنۍ چھِ یہِ تھوڑا گرمٕے، یہِ چھِ پٮ۪وان ٹھنٛڈٕ کٔرِتھ نٮ۪بر کَڑٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کِژھ چھِ گٔمٕژ۔ یہِ چھِ گٔمٕژ واریاہ اَصٕل، ٹیسٹی۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویڈیو اینڈ۔ اللہ حافظ۔